تٔمِس بَچہٕ سٕنٛدِ موٗجوٗب، ییٚلہِ تٔمِس بَچہٕ چھُ مَران، مےٚ حظ چھُ تی گوٚمُت۔ اَمہِ سۭتۍ چھِ وٕنکیٚس لَرِ لور، اَکہِ سایڈٕ چھُس مول، بیٚکہِ سایڈٕ چھَس موج۔ مےٚ نہ حظ چھُنہٕ کٕہٕنۍ۔ ناظرین، مہربانی کر کے جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو اینڈ تک ضرور دیکھنا اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس بہن کی زندگی بچ جائے۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، اَصٕل پٲٹھۍ۔ ؤنِو حظ، کیٛاہ دٔلیٖل چھِ؟ أمۍ حظ ووٚن اَسہِ، اَسہِ اوس گوٚو راتھ فٲصلہٕ۔ یہِ تَتہِ راتھ گوٚو، أمۍ حظ ووٚن تی، تِمَے نِشان ہٲوِن وٕنکیٚس میٖڈیاہَس برونٛٹھ کَنہِ۔ اچھا۔ مےٚ حظ گٔے 9 ؤری خانٛدرَس۔ یہِ أمِس راتھ گوٚو، أمِس ووت مےٚ 9 ؤری یی کران۔ مگر یہِ حظ چھُ لٔڑکہٕ، أمۍ حظ کٔڑ اِنَر تہٕ ہووُن پَنُن پان میٖڈیاہَس برونٛٹھ کَنہِ۔ بہٕ حظ چھَس اَکھ کوٗر، کورِ موج تہِ چھَس۔ بہٕ ما ہٮ۪کہٕ میٖڈیاہَس برونٛٹھ کَنہِ یہِ ہٲوِتھ؟ نہ، نہ۔ بہٕ حظ ٲسٕس 30 ؤرِش، مےٚ گُزرے موج، مےٚ چھُ مٲلۍ کوٚرمُت بدل خانٛدر۔ تَمہِ پَتہٕ حظ رٔٹۍ أسۍ بٲے بارٕنۍ ترٛےٚ، أسۍ چھِ ترٛےٚ بٲے بارٕنۍ، اَکھ روٚٹ پیٚترا، بیٛاکھ روٚٹ مامہٕ، بہٕ تہِ رٔٹٕس ماموٕے، بیٚیہِ نانہِ بٕڈبَبَن ماتامالَس منٛز۔ ٹھیٖک۔ تَمہِ پَتہٕ پَرنٲونَس لیکھنٲونَس بہٕ نانہِ۔ پَتہٕ حظ کوٚر مےٚ أمِس سۭتۍ خانٛدر، اَسہِ حظ کوٚر ژٔلِتھ خانٛدر۔ تَمہِ پَتہٕ ژوٚل مےٚ یہِ 15 دۄہ، یہِ حظ گوٚو کیرلا، تورٕ آو 3 وٕہٕرۍ، أمۍ سٕنٛدۍ گَرِکۍ ٲسۍ نہٕ مےٚ گَرِ دِوان بیٚہنہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ تِم حظ ٲسۍ وَنان، "نیر ژھانٛڈُن سُے"، اوس تِمو یِموٕے آسان یہِ ژوٗرِ تھوٚومُت۔ أمۍ حظ أنۍ پَتہٕ تورٕ بیٛاکھ زَنان۔ اچھا۔ سۄ حظ ٲس کیرلا، سۄ حظ ٲس ہِندوٗ۔ تٔمِس حظ ٲسۍ زٕ بَچہٕ۔ کوٚرنَس تٔمۍ خانٛدارَن کیس تہٕ سوٗزُکھ سۄ واپَس۔ پَتہٕ حظ کوٚر مےٚ یِمَن FIR، بہٕ حظ ٲسٕس ہمسایَن ہِنٛدِ آسان۔ یُس یہِ جاے دیٖہَم، تِہِنٛدی ٲسٕس آسان۔ اَکھ گَرٕ تہِ اوسُم وَنان، "اَسہِ کَر کٲم، أسۍ رَٹوتھ گَرِ۔" بیٛاکھ گَرٕ تہِ اوسُم تی وَنان، ٲسٕس پَتہٕ تی کَران، مگر پَنُن عزت ٲسٕس بَچاوان۔ پَتہٕ حظ کوٚر أمِس ڈاوری پٮ۪ٹھ مےٚ کیس، چھُ مےٚ یہِ تَمے زورٕ وٕنکیٚس بَچاوان۔ وۄنۍ حظ چھُ مےٚ یِوان کَران پرٛیشَر، مےٚ ژَٹ سُہ کیس، مگر بہٕ حظ چھَس تَمے کیس سۭتۍ أمِس سۭتۍ بَسان، ٲسٕس بہٕ وۄنۍ گَرِ الگ۔ مےٚ حظ گٔے 2 رٮ۪تھ ڈِلؤری، مےٚ چھِ کوٗر زامٕژ۔ 14 دۄہ، 3 دۄہہِ حظ ؤژھٕس بہٕ، چھٔلِم تٔرنہِ آب بانہٕ۔ 14 دۄہَن حظ کھُلوو نہٕ میٛٲنِس کُٹھِس دروازٕ تہِ کٲنٛسہِ تہِ۔ مگر وٕنکیٚنَس چھِ یہِ وَنان، دَپان چھِ، مےٚ پٮ۪ٹھ چھُ یِوان وٕنکیٚنَس یوٗتاہ ظُلُم کرنہٕ، یہِ گوٚو وٕنکیٚنَس پرٛٮ۪س کالنی منٛز تہِ، تۄہہِ آسِوٕ پانہٕ۔ فاقے، تُہۍ یِیِو وٕنکیٚس میون، بہٕ حظ چھَس آسان دۄہَس فاقے، یہِ حظ چھُ مےٚ دۄہَس اَنان ژۄچہِ زٕ، تِم چھِنہٕ سونٛچٲنی یہِ کیٛاہ کَرِ اَتھ۔ مےٚ نہ حظ چھُنہٕ سیُن آسان 3-3 بَجَن تام کِہیٖنۍ، بہٕ حظ چھَس وٕنہِ لوسے، وٕنیُک تام چھُنہٕ مےٚ بَتَے کھیوٚمُت کِہیٖنۍ۔ مےٚ چھِنہٕ کورِ پَلَو، وٕنکیٚس دِتۍ مےٚ أکۍ ہمسایہِ گَرَن پَلَو، تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، کیٛازِکہِ یِم چھِ پَتہٕ تِہُنٛد گَرٕ گژھان حملَس۔ وٕنکیٚس چھِ أمِس ہمسایہِ کورِ ہِنٛدۍ پَلَو لٲگِتھ۔ بیٚیہِ حظ چھُ مےٚ 30 وُہُر نیٚچوٗ۔ بہٕ چھَس وَنان، اگر نہٕ تۄہہِ أکِس نۄشہِ ہُنٛد اِنصاف یِیو، أکِس کورِ ہُنٛد اِنصاف یِیو، مگر أکِس ماجہِ سۭتۍ کٔرِو اِنصاف۔ مےٚ حظ چھُ یِمو تٔمِس نیٚچوِس سُنٛد اَرمان تھوٚومُت۔ سُہ نہ حظ چھُنہٕ مےٚ کُن وٕچھان، یِمو حظ روٚٹ سُہ لۄکچار پٮ۪ٹھَے پانَس نِش۔ مگر مےٚ نِش چھِس نہٕ دِوان بیٚہنہٕ کِہیٖنۍ۔ سُہ حظ چھُ شۄنٛگان تہِ نانہِ بٕڈبَبہٕ سٕے نِش۔ مےٚ حظ چھُ ہیٚہَر بب وَنان، تیٚلہِ دِمو نَے نیٚچوٗ، ییٚلہِ لیکھِتھ دِکھ، یی نہٕ پَگاہ پرٛاپرٹی کِہیٖنۍ۔ مےٚ نہ حظ کَرِ ہا نہٕ خانٛدار یوٗتاہ، مگر مےٚ حظ چھُ أمۍ سُنٛد مول موج، زیادٕ أمۍ سٕنٛز موج، أمِس حظ چھُ سۄے برعکس، سۄے چھَس وَنان یہِ مۄکلاوُن۔ مطلب، أہُنٛد غرض چھُ یہِ کہِ أسۍ مۄکلاووتھ، یِمَن چھِنہٕ ژےٚ سۭتۍ کانٛہہ برابٔدی، تَمہِ موٗجوٗب چھُے ژےٚ أمۍ وٕنکیٚنَس یِم یوٗتاہ ظُلُم کران۔ آ، آ۔ اچھا، تو تُہۍ، مطلب، چھِ وَنان، أسۍ مۄکلاووتھ، مۄکلاووتھ تہِ کیٛاہ، نیٚچوٗ رَٹون پانَس، رَٹون کوٗر۔ وۄنۍ اگر مےٚ پٔتۍ کِنۍ آسہِ ہا کانٛہہ، بہٕ حظ رَٹہٕ ہاکھ دۄشوَے شُرۍ۔ مےٚ اگر پیٖس پیٖس تہِ کَران، بہٕ ہٮ۪کَکھ نہٕ شُرۍ ترٛٲوِتھ کینٛہہ، کیٛازِکہِ مےٚ چھُ پانہٕ وٕچھمُت یتیٖمی۔ مےٚ حظ چھُ پانہٕ وٕچھمُت یتیٖم پان کیٛاہ چھُ آسان، ماجہِ روٚستُے کۄس شوٗب چھُ آسان۔ مگر یِمَن حظ چھَنہٕ پَیی موج کیٛاہ گٔے۔ میٛٲنِس ہیٚہَر بَبَس حظ ٲس موج 27 ؤرِیَن ناد سوزان، مےٚ ہاو بُتھ۔ تٔمۍ حظ، سُہ نہ حظ گوٚو نہٕ تٔمِس جنازَس تہِ کِہیٖنۍ۔